اَدٕ کیٛاہ تَتھ کیٛاہ؟ تُہۍ چھِو لۄکچہِ وٕنہِ، توتہِ چھُو وۄنۍ۔ مگر میرا پیار وہی ہے۔ اَہَنہِ پَتہٕ کیٛاہ؟ تی ووٚنمَس، دوٚپمَس، یہِ چھُم یاد پٮ۪وان، نَنہٕ ٲس یِوان، کیٛاہ ٲس أسۍ کَران۔ آ۔ کر ٲس یہِ یِوان، کر ٲس یہِ یِوان؟ ژٕ اَنہٕ تیٚلہِ ہا لۄکٹِس۔ ژٕ چھُکھا نا مےٚ بوٚڑ چھُکھ ژٕ۔ نہ، بہٕ چھُس پرٛژھان أمِس۔ خانٛدر کَرِ تیٚلہِ، بیٚنہِ گژھِ خانٛدر۔ اچھا۔ گوٚو آز 50-60 ؤری برونٛٹھ۔ جِجاجی کیٛاہ اوس مےٚ کران؟ آ، کیٛاہ؟ جِجاجی کیٛاہ اوس مےٚ کران؟ چلتا ہے۔ بڑا پیار، سٲری ٲسۍ پیار کران۔ بھابھی۔ وُنہِ تہِ چھِ ژےٚ پیار کران، وُنہِ چھِ نا پیار ژٕ کران، وُنہِ تہِ چھِ پیار کران۔ یہِ چھُ گاش، گاش، گاش۔ یہِ دَپان وُنہِ چھُ اَپزُے پیار، نا، وُنہِ تہِ چھُ پیار۔ او، بہت اچھا، بہت اچھا، بھابھی کیٛاہ ٲس کران؟ دوٚپمَے وُنہِ تہِ چھُ پیار۔ بھابھی اوس سُہ دان لیوُن۔ سُہ صفٲیی اوس۔ تٔمۍ سٕنٛز صفٲیی، تَتھ اوس نہٕ آسان پٮ۪ٹھٕ بۄن کُن پَلو۔ اوسُس نہ سُہ نارٕ دیگ، تَتھ اوس آسان بہت یہِ کِترَن اوس صاف آسان۔ کیٛاہ ٲس سۄ کران؟ کیٛازِ؟ أسۍ ٲسۍ گژھان جِگرِ ہُنٛد تہٕ سُہ کیٛاہ اوس کران؟ تَتھ کوٚت گور مکانَس منٛز، سُہ کیٛاہ وَنان ژےٚ؟ اَژوُنُے۔ پَنٕنۍ پَنٕنۍ گژھان چھِ مٔشِتھ۔ وہ پرانا مجھے سب یاد ہے۔ تیٚلہِ کیٛاہ گوٚو؟ مٔشِتھ کیٛاہ گوٚو؟ تیٚلہِ یاد کیٛاہ؟ مٔشِتھ چھُ وٕنکٮ۪ن گژھان۔ اَہَنہِ آسہِ۔ پرٛزنٛٹ چھُ مٔشِتھ مےٚ گژھان۔ پرٛزنٛٹ چھُے مٔشِتھ، تَتہِ کیٛاہ ریٖزن کیٛاہ؟ ریٖزن چھُ that is because of the I grow. نہ۔ مٔشِتھ گژھان، ییٚتٮ۪ن تھوٚوُم چیٖز، فونَے تھوٚوُم کَتہِ چھُ، پانَکھَے تھوٚوُم کَتہِ چھُ، یہِ چھُ آسان سَتَن جایَن ژھانٛڈُن۔ پرٛون چھُ سورُے یاد۔ یہِ سٲری پِکچر چلان، پوٗرٕ پِکچر پکان۔ مےٚ ٲس وَنان نینسی، سۄ فرٛٮ۪نٛڈ، سۄ چھِ اَمریٖکا وٕنکٮ۪س، سۄ چھِ دَپان، ٲس دَپان، توشَس کوٗتاہ یاد روزان، أمِس چھُ سورُے پَتہ۔ توشَس کوٗتاہ یاد روزان، یہِ چھُ سورُے یاد أمِس تھاوان۔ مگر وۄنۍ وَنان چھَس بہٕ تٔمِس، ییٚلہِ بہٕ اَمریٖکا گٔیَس، دوٚپمَس، ہَتے مےٚ چھُ یہِ سورُے مٔشِتھ گژھان۔ سۄ تہِ لٔج چھَس ژھانٛڈان۔ پِن سماوار، پِن دے دو، پِن دے دو، پِن دے دو، پِن دے دو، پِن دے دو۔ یہِ وقت خانٛدرَن منٛزٕے چھِ میلان، بیٚیہِ کانٛہہ وقت چھُنہٕ میلان۔ تہٕ تَتہِ وُچھ کاو، یُتھُے یہِ مےٚ وُچھ اَتہِ کاو تہِ، مےٚ رٔٹ یہِ، بہٕ بیٖٹھ، بہٕ گٔیَسٕے نہٕ پَتہٕ وۄنۍ کُنہِ جایہِ۔ مےٚ دوٚپ، بہٕ ہٮ۪کہٕ یہِ رٔٹ مےٚ، بہٕ دوٚپُس، کۭتِس کالَس ٲسٕے بِہِتھ؟ ژٕ ٲسٕکھ کُنہِ جایہِ آمٕژ؟ بہٕ ٲسٕس نا گُڈی نِش آمٕژ۔ آ، گُڈی نِش۔ مامتُر درٛام، زام گٔیَم نا سۄ۔ ووٚن مےٚ تَمہِ دۄہ تہِ، ژےٚ چھُے مٔشِتھ گژھان، ژےٚ چھُے مٔشِتھ گژھان۔ مےٚ ووٚن، أمِس چھُ مٔشِتھ گژھان۔ أمِس ووٚن مےٚ تَمہِ دۄہ۔ ژےٚ چھُے مٔشِتھ گژھان۔ تِکیٛازِ تَمہِ دۄہ اوس نا مےٚ وُچھمُت۔ رٔٹٕم 2.5 گھنٹَن بیٖٹھٕس۔ آ، یہِ ٲسۍ أسۍ کَتھٕ کَران تیٖتِس کالَس۔ تیٖتِس کالَس ٲسۍ۔ بہٕ بیٖٹھٕس پَتہٕ بہنہِ جی نِش۔ تٔمِس جِجی نِش تہِ گٔیَس نا، جِجی نِش تہِ گٔیَس، دوٗر ٲس۔ تہِ اوس تِمَے مَرموٗلۍ ٲسۍ نا۔ سۄ ٲس وۄنۍ یِوان آسان سکوٗل تھپھ کٔرِتھ سکوٗل۔ آ۔ ترٛےٚ۔ ژوٗرِم اوس نہٕ وۄنۍ۔ نہ، ترٛیٚیِم، آ، ترٛیٚیِم۔ ترٛیٚیِم، ترٛیٚیِم۔ بنٹی، اَتہِ تَلے کر سُہ۔ تۄہہِ مون نا؟ دوٚپُن، ییٚلہِ نہٕ دۄیو بیٚنیو کوٚرمُت، مےٚ کیٛاہ چھُ کَرُن؟ ترٛےٚ کورِ چھِ تٔمِس تہِ۔ وۄنۍ ترٛاو ژٕ تٔمۍ سُنٛد، دُرکاک سُنٛد نیٚچوٗ۔ تٔمۍ تہِ کوٚر۔